شر ما صنعت۔ أبوء لك بنعمتك علي وأبوء بذنبي فاغفر لي فإنه لا يغفر الذنوب إلا أنت يا الله۔ اللهم اغفر لي وللحاضرين واغفر لي وللسائلين واغفر لنا ولمن له حق علينا ولجميع أمة محمد عليه الصلاة والسلام۔ وقنا ربنا شر ما قضيت، وقنا ربنا عذاب النار، وعذاب القبر، وعذاب الحشر، وعذاب الدين، وعذاب الدارين۔ والله خير الحافظ وهو أرحم الراحمين۔ الحمد لله، الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا هادينا حامينا مولانا محمدا عبده ورسوله صلى الله عليه وسلم. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا لا تتبعوا خطوات الشيطان، ومن يتبع خطوات الشيطان فإنه يأمر بالفحشاء والمنكر۔ اور یِم کُنہِ کارس منٛز، کُنہِ کامہِ منٛز مصروٗف آسن، تِمن چھُ بخوشی اجازت۔ اور یِمن آوریر آسہِ نہٕ، عدیٖم الفرصت آسن نہٕ، تہٕ بہرحال تِم بیہن بڑٕ اطمینان سان۔ درود پاک کرو أسۍ سٲری تلاوت بحضور سرور کائنات صلی اللہ علیہ وسلم۔ لیکن درود کرو بآواز بلند تلاوت اکہِ مرتبہ سٲری۔ ادبُک تھاوو خاص خیال۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وبارك وسلم عليه۔ واجب الاحترام، قابل قدر تشریف فرما حضرت مولانا مفتی جاوید احمد ثقافی صاحب، دیگر علماء کرام، مشائخان عظام، بزرگان دین، نوجوانان ملت اسلامیہ، السلام علیکم ورحمۃ اللہ تعالی وبرکاتہ۔ دوبارٕ کرٕ بہٕ بیٚیہِ گُزٲرِش، یِمن آوریر آسہِ، عدیٖم الفرصت آسن، تِمن چھُ بخوشی اجازت، تِم تہِ کرہوکھ یاد۔ اور یِم کُنہِ آوریر ورٲے آمٕتۍ آسن، یِم بڑٕ اطمینان سان آسن تہٕ تِمن چھِ گُزٲرِش کہِ تِم تھاون ہوش تہِ تہٕ گوش تہِ۔ دۄشوے چیٖز، اگر ہوشٕے یوت اوس تہٕ گوش اوس نہٕ کینٛہہ تہٕ بہرحال سُہ تہِ لگہِ نہٕ کُنے، اگر گوش اوس تہٕ ہوش اوس نہٕ کُنے، سُہ تہِ لگہِ نہٕ کُنے۔ صاحبو کوٚر یہِ بیان کہِ کٔژِ بجہِ کرو نماز ادا، کیازِ اسہِ چھُ اسلام آبادس منٛز بیٛاکھ پروگرام تہِ۔ 2:15 چھُ واتُن سٹیشنس پٮ۪ٹھ۔ یِم لمحات تہٕ یِم کینٛہہ ژِہہ تہٕ یِم کینٛہہ گڑِ، یِم بہٕ ناچیز تۄہہِ برونٛٹھ کنہِ گُزار۔ کوٗشِش کریٛاے مےٚ واریاہ زیادٕ یِمن جستہٕ خٲری یِہوٚے کہِ ییٚتٮ۪ن مایہ ناز عالم آسن، تتٮ۪ن چھُنہٕ اسہِ یِن ناچیزن ہُنٛد پتہٕ ضروٗرت آسان کینٛہہ۔ تہٕ بہرحال، یِمو تہِ کوٚر اورٕ جستہٕ خٲری، نہ حض تۄہہِ چھُ یُن، تہٕ بہرحال، سٲنۍ چھِ آسان اکثر زیادٕ پہمتھ، قریباً ووت اسہِ 1996 پٮ۪ٹھ واز پران، تہٕ وٕنکیٚس گٔے اسہِ برابر 22 ؤری واز پران۔ اور اکثر چھُ مےٚ پننہِ لایفہِ منٛز اکوے کاز تہٕ اکوے مقصد، اکٲے لائن یہِ کہِ سون چھُ آسان ہمیشہِ نصائح کلمات، ہمیشہِ۔ لیکن جمعہ گٔے مےٚ أکسٕے جایہِ قریباً وٕنکیٚس 18 ؤری پران۔ تہٕ بہرحال، سون چھُ آسان اکثر زیادٕ پہمتھ نصائح کلمات، نصائح۔ خیر وۄنۍ، کانٛہہ شعلہ بیان مقرر چھُس نہٕ بہٕ کینٛہہ، تہٕ بہرحال، تۄہے ہیوٗ اکھ سیوٚد سادٕ انسانا پھیرن لٲگِتھ۔ مگر زٕے تہِ روزن تہٕ بہرحال تِمے زٕ اگر ہیٚچھِ تہِ نیرن۔ بہتریٖن صدقہٕ چھُ، صدقو منٛز چھُ بہتریٖن صدقہٕ یُس رٕژ کتھ کٲنٛسہِ نِش واتنایہِ۔ یہِ چھُ بہتریٖن صدقہٕ۔ ہُہ یوت چھُنہٕ صدقہٕ کہِ کٲنٛسہِ دِمو بتہٕ پھوٚل۔ یعنی بتہٕ پھوٚل دِمو کٲنٛسہِ، یہِ تہِ چھِ نیکی۔ مگر کٲنٛسہِ ہٕنٛزِ چٲنٛٹِس تامتھ قرآنٕچ کتھ واتناوٕنۍ، یہِ چھُ افضل صدقہٕ۔ اور فری چھُنہٕ کانٛہہ۔ اگر تُہۍ ؤنِو، تۄہہِ منٛز تہِ چھُنہٕ فری کانٛہہ۔ کٲنٛسہِ آسن ژور بچہِ، کٲنٛسہِ آسن زٕے بچہِ۔ دۄن بچن ہٕنٛدِس مٲلِس تہِ پرٛژھِ خۄدا قیامتہٕ۔ أکِس بچہٕ سُنٛد مول تہِ چھُ نگران، لہذا کٔرِتھ چھُنہٕ مولوی صٲبٕے یوت نگران کینٛہہ۔ یوٚدوَے اَکوے بچہٕ تہِ آسہِ، سُہ تہِ چھُ نگران۔ تہٕ لہذا قرآنِ مقدسٕچ یۄس آیت مےٚ تلاوت کٔر، اتھ اندر یِم کینٛہہ کلمات بہٕ بیان کرٕ، یہِ اوس مےٚ راتھ پننِس مسجد پاکس منٛز موضوع۔ بہرحال، اکھ خاص یتھ طبقس منع کوٚر خۄدایَن۔ اکھ جماعت اکھ یتھ رویہِ زمینس اندر، یتھ جماعتس پروردگارِ عالمینن ٹوٹل منع کوٚر، منع۔ اور بہٕ اکھ ناچیز اگر مفتی صٲب وٕچھن، مفتی صٲبس پتہٕ پکہٕ بہٕ یہِ زٲنِتھ کہِ یہِ چھُ نبی سُنٛد عاشق۔ اگر بہٕ پنُن علامہ داوودی صٲب وٕچھن، بہٕ چھُس أمِس داوودی صٲبس عاشق۔ بہٕ چھُس أمِس فدا گوٚمُت۔ اور اللہ رب العزتن کوٚر منع ییٚمہِ کتھِ نِش کہِ تُہۍ مہٕ پٔکِو تٔمِس پتہٕ پتہٕ۔ یعنی تُہنٛز لائن گژھِ آسٕنۍ بس، اگر تُہۍ پتہٕ پتہٕ پٔکِو، تہِ تہِ ونہو بہٕ، پتہٕ پتہٕ پکنہٕ سۭتۍ تہِ چھُو تُہۍ رۄبِ کائنات محبت کران۔ ہرگاہ سۄ لائن ژھیٚنۍ، تیٚلہِ چھُنہٕ محبت کینٛہہ، تیٚلہِ چھُ عداوت۔ اور رۄب سُنٛد محبت ییٚلہِ شٲملِ حال آسہِ، تتھ چھِ وتھ۔ تتھ چھِ وتھ۔ اور سۄ کۄس وتھ چھِ؟ سۄ تہِ ؤنۍ پروردگارِ عالمینن پانے۔ اگر سۄ وتھ ترٛٲو، تیٚلہِ چھُ عداوت۔ یِمے چھِ زٕ کتھٕ، باقٕے چھُنہٕ کِہیٖنۍ۔ کانٛہہ زیوٗٹھ تہٕ یا تُہۍ تنگ کرہو بہٕ، سُہ چھُنہٕ مےٚ ذہنس منٛز کینٛہہ۔ بہرحال، اگر وتہِ ڈلیو، تیٚلہِ چھُ عداوت۔ اگر وتھ رٔٹ، تیٚلہِ چھُ محبت۔ وۄنۍ چھُ سونٛچن والٮ۪ن پانس تام، مےٚ چھا محبت ضروٗرت کِنہٕ مےٚ چھُ عداوت؟ یا ایھا الذین آمنوا۔ اکھ خاص طبقہٕ ژور پروردگارِ عالمیٖنن، یِمن ناو چھُ مومن۔ کٔرِو کتھ۔ یِمن ناو چھُ، یعنی لفظِ مومن یِم چھِ، یِمن مومنن چھَنہٕ اتباع کرٕنۍ کینٛہہ۔ یِمن مومنن چھُنہٕ تٔمِس پتہٕ پتہٕ پکُن کینٛہہ، پتہٕ پتہٕ۔ یعنی اگر أسۍ کٲنٛسہِ پتہٕ پتہٕ پٔکۍ، مگر رۄبِ کائناتن کوٚر ییٚتھٮ۪ن منع مومنن کہِ أمِس پتہٕ پتہٕ مہٕ پٔکِو۔ اور پتہٕ پتہٕ پکنہٕ سۭتۍ چھُ پکن وٲلِس نۄقصان۔ ییٚتھٮ۪ن رۄبِ کائناتن ووٚن، أمِس پتہٕ پتہٕ مہٕ پٔکِو، تتھٮ۪ن ووٚن رۄبن، اگر أمِس عاشق تُہۍ گٔیوٕ، یہِ چھُ سراسر أمِس پتہٕ پتہٕ پکن وٲلِس تہِ نۄقصان۔ أہنٛزِ لایفہِ چھُ نۄقصان۔ أہنٛزِ زندگی چھُ نۄقصان، أہنٛزِ عمرِ چھُ نۄقصان۔ گوٚو نتیٖجہٕ نیرِ، ییٚلہِ یہِ دُنیا منٛز نیرِ، أمِس آسہِ نہٕ نۄقصان ورٲے کینٛہہ۔ أمِس چھُ نۄقصان۔ کیازِ رۄبِ کائناتن کوٚر أمِس منع، لا تتبعوا۔ خاص کتھ نبی سٕنٛدِ لول، لا تتبعوا، یعنی أمۍ سُنٛد نقشِ قدم مہٕ رٹٕے ژٕ، کبھی نہیں۔ تِمن چھُ ذہن بیدار کران، یِم بختہٕ بٔڑۍ ماجن ہٕنٛدۍ بختہٕ بٔڑۍ خانہٕ مٲلۍ چھِ، زن ژونوٕ نبی گرٕ۔ لا تتبعوا۔ یعنی ٹوٹل چھُ منع نبی سٕنٛدِس عاشقس، أمِس مہٕ پکھ ژٕ پتہٕ پتہٕ کینٛہہ۔ أمۍ سُنٛد نقش مہٕ رٹٕے ژٕ۔ کیازِ یِم تِم چھِ، تِمن چھُنہٕ باوٕے۔ یِم تِم چھِ، نہ چھُ تِمن باو، نہ چھُ تِمن خریٖدار۔ کتھِ سٔنِو تُہۍ، کیازِ منٹ منٹ چھُ گژھان، 3:15 چھُ مےٚ واتُن سٹیشنس پٮ۪ٹھ۔ نہ چھُ تِمن باو، نہ چھُ تِمن خریٖدار۔ ترٛٲیِو ذہنس منٛز کتھ۔ نہ چھُ تِمن باو، نہ چھُ تِمن خریٖدار۔ ژےٚ چھُے باو تہِ، ژےٚ چھُے خریٖدار۔ بہٕ پکہٕ نہٕ توٚتام برونٛٹھ کینٛہہ۔ یعنی تِم چھِ باوٕ ورٲے۔ تِم پتہٕ سپر پاور چھا، تِمن چھُنہٕ باوٕے۔ مےٚ کُن چھُوا؟ اور ژےٚ چھُے باو تہِ، ژےٚ چھُے ناو تہِ۔ اکھ چھُے باو، بیٚیہِ چھُے ناو۔ کتھ کٔرِو حض مےٚ سۭتۍ سٲری۔ تُہۍ چھِو مےٚ وٕچھان ڈیکس۔ کتھ کٔرِو تُہۍ؟ باو تہِ چھُے۔ مگر ییٚمِس یہِ رۄبِ کائناتن خریٖدٲری کٔر، أمِس ووٚنُن، ژٕ مہٕ رٹ ہُمۍ سُنٛد نقش۔ اگر ژےٚ تٔمۍ سُنٛد قدم روٚٹُتھ، اگر ژےٚ تٔمۍ سُنٛد نقش روٚٹُتھ، رنٛگ رٹکھ سُے۔ اور یِمن وتن سُہ چھُ پکان، تِمنٕے وتن پککھ ژٕ تہِ۔ چھُنہ؟ ؤنِو حض سٲری، کتھ کٔرِو بڑِ بڑِ۔ یعنی چون نقش گژھِ آسُن ہُنٛدِس نقشس الگ، ڈفرنٹ۔ ژےٚ تہٕ تٔمِس چھِ فرق۔ یُس تٔمۍ سُنٛد نقش چھُ، سُہ چھُے نہٕ ژےٚ رٹُن کینٛہہ۔ اور اگر ژےٚ تٔمۍ سُنٛد نقش روٚٹُتھ، رنٛگ رٹکھ سُے۔ ییٚلہِ ژٕ تٔمۍ سُنٛد رنٛگ رَٹکھ، نہ چھُے ناو، نہ چھُے باو۔ تُہۍ گٔیوٕ کنفیوٗزٕے۔ تُہۍ چھِو حظ مےٚ کُن سٲری؟ لا تتبعوا۔ اور چانہِ لایفہِ گژھِ نہٕ آسُن سُہ رنٛگٕے۔ چانہِ جوٲنی گژھِ نہٕ آسُن سُہ رنٛگٕے۔ چٲنِس پانس گژھِ نہٕ آسُن سُہ رنٛگٕے۔ اور دوٗرِ باسہِ ژٕ چھُکھ تیٚلہِ تٔمِس اتباع کران۔ چون رنٛگ چھُنہٕ رنٛگس سۭتۍ رلان کینٛہہ۔ لا تتبعوا خطوات الشیطان۔ اور اگر ژٕ وتہِ ڈوٚلُکھ، تیٚلہِ چھِ عداوت۔ تیٚلہِ چھِ عداوت۔ تیٚلہِ چھُنہٕ محبت تٔمِس سۭتۍ کینٛہہ۔ ٹھیٖک چھا؟ تیٚلہِ چھُنہٕ۔ لا تتبعوا خطوات الشیطان۔ اگر وۄنۍ ژےٚ لایِن تہِ سۄے رٔٹِتھ، اگر وۄنۍ ژےٚ نقش تہِ سُے روٚٹُتھ، لایِن چھِ سیم۔ شاباش، لایِن چھِ۔ اگر لایِن تہِ سۄے، نقش تہِ سُے، کردار تہِ سُے، گفتار تہِ سُے۔ ہاں؟ اگر فدا تہِ تٔمسٕے، اگر عاشق تہِ تٔمسٕے، ہاں؟ اگر دیوان تہِ تٔمسٕے، تیٚلہِ چھُ رنٛگ تہِ تیُتھُے، کیازِ سُہ رنٛگ چھُنہٕ رنٛگ سازس پسنٛد کینٛہہ۔ پروردگار عالمین فرمان پتہٕ، وَمَن یَتَّبِعْ خُطُوَاتِ الشَّیْطَانِ۔ وۄنۍ ییٚلہِ أمۍ سُنٛدُے نقش روٚٹ، وۄنۍ ییٚلہِ أمۍ سُنٛدُے دیوان بنیو، وۄنۍ ییٚلہِ أمۍ سٕنٛزٕے اتباع کٔر، وۄنۍ ییٚلہِ أمۍ سٕنٛزٕے پیروی کٔر، وۄنۍ ییٚلہِ أمۍ سُنٛدُے عاشق بنیو، وۄنۍ ییٚلہِ أمۍ سُنٛدُے دیوان بنیو، پروردگار عالمین کیٛاہ فرمان؟ اب سنو وۄنۍ کوٗتاہ بوٚڑ نۄقصان چھُ۔ ییٚلہِ وۄنۍ رنٛگ رَٹکھ یُتُے، ییٚلہِ وۄنۍ نقش رَٹکھ یُتُے، ییٚلہِ وۄنۍ قدمن پٮ۪ٹھ قدم ترٛایکھ، پتہٕ دپان پروردگار عالمین، نۄقصان کیٛاہ چھُے؟ لیکن ژےٚ چھُے نہٕ فکرِ تران کینٛہہ۔ فَإِنَّهُ يَأْمُرُ، فَإِنَّهُ يَأْمُرُ۔ ییٚلہِ وۄنۍ ژٕ دیوان بنیوکھ تہٕ حُکم دی وۄنۍ یِہوٚے۔ ییٚلہِ وۄنۍ ژےٚ أمۍ سُنٛد نقش روٚٹُکھ، سبق پری وۄنۍ یِہوٚے۔ ییٚلہِ وۄنۍ ژٕ أمۍ سٕنٛز اتباع کرکھ، تعلیٖم چھے وۄنۍ أمۍ سٕنٛزٕے۔ تُہۍ چھِو حظ مےٚ کُن سٲری؟ تعلیٖم چھے وۄنۍ أمۍ سٕنٛزٕے، کیٛازِ رنٛگ تہِ ژوٚلُے نیٖرِتھ۔ اور رنٛگ چھُ تَمہِ ساتہٕ ژلان نیٖرِتھ، لیٚدریار چھُ تَمہِ ساتہٕ پھیران، ییٚمہِ ساتہٕ یہِ مٮ۪وٕ چھُ اَمہِ لنٛجہِ نِش جُدا گژھان۔ اتھ مٮ۪وس چھُ تمہِ ساتہٕ رس ژلان نیٖرِتھ، ییٚمہِ ساتہٕ یہِ تھزرٕ پٮ۪ٹھٕ بۄن پٮ۪وان۔ اتھ مٮ۪وس چھُ تمہِ ساتہٕ رس ژلان نیٖرِتھ، اتھ مٮ۪وس چھُ تمہِ ساتہٕ لتہٕ مۄنٛڈ گژھان، ییٚمہِ ساتہٕ اتھ لنجہِ نِش جُدٲیی گژھان۔ پوٚزُے چھا؟ ؤنِو سٲری۔ دَپ، یوٚتامَتھ اتھ لنجہِ سۭتۍ واٹھ، توٚتامَتھ چھُس تھزر تہِ برابر۔ تِم تہِ ؤنِو، یِمن یِمن شوق چھُ، باقٕے ترٛٲیہُکھ پننِس حالس پٮ۪ٹھ۔ ییٖتِس کالس اتھ لنجہِ سۭتۍ واٹھ، توٚتامَتھ چھُ تھزر۔ یوٚتامَتھ لنجہِ سۭتۍ واٹھ، توٚتامَتھ چھُس رنٛگ۔ یوٚتامَتھ لنجہِ سۭتۍ واٹھ، توٚتامَتھ چھُس رس تہِ۔ یوٚتامَتھ لنجہِ سۭتۍ واٹھ، کیازِ لٔنٛڈ چھنہٕ ہنٛگتہٕ منٛگے دٔڑِتھ کینٛہہ۔ لنجہِ چھُ کُلِس سۭتۍ واٹھ تہٕ کُلِس چھُ مُلس سۭتۍ واٹھ۔ کُلِس چھُ مُلس سۭتۍ واٹھ، لیکن ییٚلہِ وۄنۍ کُلُے ژھیوٚن، ییٚلہِ وۄنۍ موٗلٕے دۄدیو، لنجہِ کُس مٮ۪وٕ نیرِ؟ ؤنِو حض۔ ییٚلہِ وۄنۍ موٗلٕے دۄدیو، لنجہِ مٮ۪وٕ نیریا؟ ییٚلہِ وۄنۍ موٗلٕے دۄدیو، پوٚز وَنہٕ کُل کھڑا روزیا؟ ییٚلہِ وۄنۍ موٗلٕے دۄدیو، پوٚز وَنہٕ واللہ چھُ یہِ کُل پیٚیا پتھر کِنہٕ نہ؟ مگر یوٚتامَتھ موٗل دوٚر، یوٚتامَتھ موٗل دوٚر، موٗل چھا اندر آسان کِنہٕ نٮ۪بر؟ اندر۔ موٗل چھُ اندر آسان، میانیو جوانو، کتھِ سٔنۍزیو، غور کٔرۍزیوس پانے۔ موٗل چھُ اندر، مگر یہِ موٗل چھُ آسان زٔمیٖنس اندر، موٗل چھُنہٕ آسان زٔمیٖنس نٮ۪بر کینٛہہ۔ نبی سُنٛد محبت چھُ دِلہِ جگرس اندر۔ محبت نبی چھُ دِلہِ جگرس اندر، لولہِ نبی چھُ دِلہِ جگرس اندر۔ ییٚلہِ موٗلٕے پرٛاٹُن، ییٚلہِ موٗلٕے نٮ۪بر درٛاو، ییٚلہِ موٗلٕے سڑیو، ییٚلہِ موٗلٕے دۄدیو، پوٚز وَنہٕ واللہ چھُ یہِ کُل وۄنۍ کھڑا روزِ نہٕ کینٛہہ۔ ییٚلہِ وۄنۍ موٗلٕے دۄدیو، ییٚلہِ وۄنۍ موٗلٕے پرٛاٹنہٕ آو، پوٚز وَنہٕ میانہِ کنہِ چھُ یہِ باللہ، تِم دیٖزیو لولن جواب، یِمن کتھ فِکرِ تٔر۔ ییٚلہِ وۄنۍ موٗلٕے دۄدیو، ہسا پوٚز وَنہٕ واللہ چھُے، کُل پیٚیہِ وۄنۍ زیرِ سۭتۍ پتھر۔ ییٚلہِ وۄنۍ موٗلٕے دۄدیو، بولو، بولو، ییٚلہِ وۄنۍ موٗلٕے دۄدیو، اللہ اکبر، وۄنۍ چھُنہٕ کُل دَڑن وول کینٛہہ اور کُلِس چھِ وۄنۍ زیرِ ہٕنٛز ضروٗرت۔ مگر اگر وۄنۍ موٗلٕے دوٚر آسٮ۪س، سہلاب کوتاہ تہِ یِیَس، کُل نیرِ نہٕ نٮ۪بر کینٛہہ۔ سہلاب کوتاہ تہِ یِیَس، ہوا کوتاہ تہِ یِیَس، طوٗفان کوتاہ تہِ یِیَس، کیٛاہ کیٛاہ پیٚیَس وٕچھُن، یہِ وٕچھ راتھٕے کۭتیاہن مکانن ووٚتھ پش تہِ، کۭتیاہ کُلۍ دِتِن دٲرِتھ، کۭتیاہس گوٚو سمہٕ سوٚتُر تہِ۔ مگر ییٚلہِ وۄنۍ موٗلٕے دوٚر اوس، سُہ اوس حبشُکُے بلال۔ ییٚلہِ وۄنۍ موٗلٕے دوٚر اوس، سُہ اوس خلیفہ اول ابو بکر۔ ییٚلہِ وۄنۍ موٗلٕے دوٚر اوس، سُہ اوس فاروق اعظم۔ ییٚلہِ وۄنۍ موٗلٕے دوٚر اوس، کۭژاہ سختی آیہِ، لیکن موٗل روٗد ڈٔٹِتھ، موٗل روٗد برابر قٲیِم تہٕ دٲیِم۔ پتہٕ وٕچھ لنجہِ تہِ کِژھ درٛایس۔ پتہٕ وٕچھ لنجہِ تہِ کِژھ درٛایس۔ مگر یوٚتامَتھ موٗل دوٚر اوس، ییٚلہِ وۄنۍ موٗلٕے ژھیوٚن، ییٚلہِ وۄنۍ موٗلٕے ژھیوٚن، ژٕ کیٛاہ آش تھایکھ وۄنۍ، وۄنۍ نیرن لنجہِ۔ ہسا بیقل کوتاہ چھُکھ، نادان کوتاہ چھُکھ، کُل روزِ تیٚلے دوٚر، ییٚلہِ وۄنۍ موٗل دوٚر آسہِ۔ دپ ییٚلہِ عشقِ نبی برابر قٲیِم تہٕ دٲیِم آسہِ، نمازِ ہٕنٛز لٔنٛڈ آسہِ قٲیِم تہٕ دٲیِم۔ ییٚلہِ وۄنۍ موٗلٕے دوٚر آسہِ، پوٚز وَنہٕ واللہ چھُے، قرآنٕچ تلاوت آسہِ قٲیِم تہٕ دٲیِم۔ ییٚلہِ وۄنۍ موٗلٕے دوٚر آسہِ، 30 روزن ہٕنٛز لٔنٛڈ آسہِ قٲیِم تہٕ دٲیِم۔ ییٚلہِ وۄنۍ موٗلٕے دوٚر آسہِ، اللہ اکبر، ذِکرِ خۄدایِچ لٔنٛڈ آسہِ قٲیِم تہٕ دٲیِم۔ ییٚلہِ وۄنۍ موٗلٕے دوٚر آسہِ، اللہ حیہٕچ لٔنٛڈ آسہِ قٲیِم تہٕ دٲیِم۔ ییٚلہِ وۄنۍ موٗلٕے دوٚر آسہِ، اللہ اکبر، پوٚز وَنہٕ واللہ چھُے، اَمہِ کُلچہِ لنجہِ آسن قٲیِم تہٕ دٲیِم، تِمن لنجن کِتھۍ مٮ۪وٕ نیرن، لیکن فإنه يأمر، فإنه يأمر۔ ہرگاہ ژےٚ اوسُے منع، ژٕ مہٕ بن أمۍ سُنٛد دیوانٕے، لیکن تو بنا، تو بنا۔ نقش وہی لیا جو اس لعین کا نقش ہے، کردار وہی ہے جو اس لعین کا ہے، گفتار وہی ہے جو اس لعین کا ہے۔ سورُے أمۍ سٕے سۭتۍ رلان، مگر ییٚلہِ وۄنۍ موٗلٕے نٮ۪بر درٛاو، پوٚز وَنہٕ واللہ چھُے، کُل روزِ نہٕ دوٚر کینٛہہ۔ پتہٕ کیٛاہ دپان؟ دپان، بوز وۄنۍ سبق کیٛاہ پری، بوز وۄنۍ تعلیٖم کیٛاہ دی۔ لیکن فَإِنَّهُ يَأْمُرُ بِالْفَحْشَاءِ۔ فَإِنَّهُ يَأْمُرُ بِالْفَحْشَاءِ۔ گۄڈٕنیتھ چھُ یِہوٚے نٮ۪بر کران، موٗل گژھٮ۪س نہٕ دوٚر روزُن کینٛہہ، کیازِ أمِس رلہِ نہٕ وۄنۍ انہار تہِ عاشقِ رسوٗلن سۭتۍ کینٛہہ۔ أمِس ییٚلہِ وۄنۍ موٗلٕے نٮ۪بر درٛاو، وۄنۍ گژھِ نہٕ یہِ ڈایگنوزٕے پنُن چھا کِنہٕ وۄپر چھُ۔ وۄنۍ گژھِ نہٕ یہِ ڈایگنوزٕے نمازِ گُزار چھا کِنہٕ بے نمٲز چھُ۔ نہ، نہ، فَإِنَّهُ يَأْمُرُ۔ رب العالمین فرماوان، دپان، یہِ دی وۄنۍ أمِس حُکم، کیازِ أمِس پوشُن چھُس نہٕ وۄنۍ سخ کینٛہہ۔ سخ پوشُن اوس شہنشاہ بغدادس، کیازِ تٔمِس اوس موٗلٕے تیُتھُے دوٚر، فاقہٕ تہِ کۭتیاہ دِتِن۔ تٔمِس اوس موٗلٕے دوٚر، پوٚز وَن واللہ چھُے، فاقہٕ کۭتیاہ دِتِن، لیکن لنجہِ تہِ کِژھ۔ فَإِنَّهُ يَأْمُرُ بِالْفَحْشَاءِ۔ پروردگار عالمین فرماوان، بوز وۄنۍ أمۍ سٕنٛزٕے لایِن رٔٹِتھ، أمۍ سُنٛدُے نقشِ قدم رٔٹِتھ، أمۍ سٕنٛزٕے لایِن رٔٹِتھ، أمۍ سٕنٛزٕے وَتھ رٔٹِتھ، لیکن بوز وۄنۍ ہیٚچھنایی کیٛاہ؟ بوز وۄنۍ ہیٚچھنایی کیٛاہ؟ لیکن ژٕ کوتاہ نادان چھُکھ، ژٕ کوتاہ غٲفِل چھُکھ، وُنہِ تہِ گوکھ نا ہُشار۔ فَإِنَّهُ يَأْمُرُ بِالْفَحْشَاءِ۔ یہِ چھُ اَکوے سبق پران، یہِ چھُ اَکوے تعلیٖم پران۔ نبی سٕنٛدے لولہٕ تھٲیزیو دھیان، اَکوے تعلیٖم، اَکوے سبق، اَکٲے کتھ تہِ ونان رۄب پانے، دپان، بوز وۄنۍ ہیٚچھنایی کیٛاہ؟ اگر عاشقِ رسوٗلس پتہٕ پتہٕ پوٚکمُت آسہِ ہا، اگر عاشقِ رسوٗلس پتہٕ پتہٕ پوٚکمُت آسہِ ہا تہٕ ہیٚچھِ ہا کیٛاہ؟ اگر عاشقِ رسوٗلس دیوانہٕ گوٚمُت آسہِ ہا تہٕ ہیٚچھِ ہا کیٛاہ؟ اگر عاشقِ رسوٗل سٕنٛز وتھ رٔٹمٕژ آسہِ ہا تہٕ ہیٚچھِ ہا کیٛاہ؟ مگر یہِ گٔیی غفلت طٲری، نِندٕر پیٚیی گوٚب۔ نِندٕر پیٚیی گوٚب، فَإِنَّهُ يَأْمُرُ بِالْفَحْشَاءِ۔ ژےٚ بدلیووُے ڈِزاینٕے۔ ژےٚ بدلیووُے ڈِزاینٕے، ژےٚ بدلیووُے کریکٹرٕے، ژےٚ بدلیووُے کردارٕے، ژےٚ بدلیووُے گُفتارٕے، ژےٚ بدلیووُے اخلاقٕے۔ فَإِنَّهُ يَأْمُرُ بِالْفَحْشَاءِ۔ پروردگار عالمین فرمان، بس یہِ چھُ یُتُے ونان، سورُے گوٚوُے ژےٚ۔ تُہۍ چھِو حظ مےٚ کُن سٲری؟ سورُے گوٚوُے ژےٚ۔ چانہِ نرِ منٛز گٔر چھا لٲگِتھ؟ تَلہٕ سا ییٚتھٮ۪ن ؤتھِو کانٛہہ تھوٚد، أمۍ لعیٖنن چھِ کٲنٛسہِ گٔر نِمٕژ ژوٗرِ۔ اَتھ چھُ ژوٗر بدل۔ پوٚز ؤنۍزیو واللہ چھُے۔ اگر ذہن بیدار چھُ، تیٚلہِ دیٖزیو مےٚ بیدٲری ہٕنٛدِس حالتس منٛزٕے جواب۔ فَإِنَّهُ يَأْمُرُ بِالْفَحْشَاءِ۔ چٲنِس چندس منٛز رۄپیہِ 1000 چھا؟ أمۍ لعیٖنن کٲنٛسہِ رۄپیہِ نِیا ژوٗرِ؟ أمۍ لعیٖنن کٲنٛسہِ گٔر نِیا ژوٗرِ؟ ساروی کھۄتہٕ زبردست چیٖز چٲنِس اتھس منٛز سۄنہٕ سٕنٛز وٲج چھے۔ پوٚز وَن، أمۍ نِیا کٲنٛسہِ سۄنہٕ سٕنٛز وٲج ژوٗرِ؟ دپان، حال بن ژٕ میون، حال یُتھُے ژٕ میون بنکھ، لیکن ییٚلہِ وۄنۍ بنکھ، پتہٕ چھنہٕ ژےٚ تہٕ مےٚ کانٛہہ فرقٕے۔ ییٚلہِ وۄنۍ ژٕ میون بنکھ، بہٕ بنہٕ چون، یاران گٔے پۄختہٕ۔ فَإِنَّهُ يَأْمُرُ بِالْفَحْشَاءِ۔ وۄنۍ کر اَکٲے کٲم، سورُے گوٚوُے ژےٚ۔ یہِ ایر فون چھُ یا، یہِ تہِ گوٚوُے ژےٚ۔ یہِ موبایل چھُ یا، یہِ تہِ گوٚوُے ژےٚ۔ یہِ رۄپیہِ 1000 چھُ یا، یہِ تہِ گوٚوُے ژےٚ۔ یہِ LCD چھُ یا، یہِ تہِ گوٚوُے ژےٚ۔ یہِ ریموٹ چھُ یا، یہِ تہِ گوٚوُے ژےٚ۔ سب کچھ آپ کا، لیکن اب تو میرا بن گیا۔ بس اکھ چیٖز دِ وۄنۍ ژٕ اورٕ مےٚ، کیازِ فرینڈشپ گژھِ برابر۔ فَإِنَّهُ يَأْمُرُ بِالْفَحْشَاءِ، بِالْفَحْشَاءِ۔ یۄس یہِ حیہٕچ دٲنۍ چھے نا، یہِ حیا کر نٮ۪بر۔ یہِ حیہٕچ دٲنۍ چھے نا، یہِ کڑ نٮ۪بر، پتہٕ ژےٚ ریشہِ سفید بہٕ تہِ سمکھیا۔ لیکن تو ڈرنے والا مت بن، یُتھ نہٕ پتہٕ ژٕ کھوژن وول بنکھ۔ کیازِ نقش چھُے میونُے، قدم رٔٹِتھ میٲنی، آے چھُے میونُے۔ تُہۍ چھِو حظ مےٚ کُن؟ آے چھُے میونُے، کردار تہِ چھُے تیُتھُے، گُفتار تہِ چھُے تیُتھُے، رلان چھُکھ اے ٹُو زیڈ مے سۭتۍ۔ فإنه يأمر بالفحشاء، فإنه يأمر بالفحشاء۔ اَکٲے رَس چھے وۄنۍ ژےٚ نِش۔ کیازِ؟ اگر یہِ رَس ژےٚ نِش آسہِ، تیٚلہِ آسہِ بیٚیہِ تہِ کینٛہہ رَس ژےٚ نِش۔ رۄپیہِ کۭژاہ تہِ چھے، مےٚ چھُنہٕ تِمن سۭتۍ لین دین کینٛہہ۔ رۄپیہِ چھِ وۄپرن نِش تہِ۔ رۄپیہِ چھِ وۄپرن نِش۔ رۄپیہِ چھِ ہندوستان کٮ۪ن منسٹرن نِش۔ ہے، رۄپیہِ چھِ باخۄدا بمبی ہٕنٛدٮ۪ن سیٹھن نِش تہِ۔ اصل رۄپیہِ کٔرۍ بوٚدُے رۄپیہِ چھِ، مگر پوٚز وَن، تہِ ما چھُ تِمن نِش یہِ ژےٚ نِش چھُ؟ تہِ ما چھُ امریکہ کِس صدرس نِش یہِ ژےٚ نِش چھُ؟ تہِ ما چھُ تٔمِس برطانیہ کِس صدرس نِش یہِ ژےٚ نِش چھُ؟ تہِ ما اوس ابو جہل لعینس نِش یہِ ژےٚ نِش چھُ؟ لیکن ژےٚ کتہِ چھُ؟ پوٚز وَن، تہِ ما اوس تِمن نِش؟ ہے، تہِ ما چھُ تٔمِس ہندوستان کِس ظٲلِم مودیَس نِش یہِ ژےٚ نِش چھُ؟ ژٕ سونٛچ، ژےٚ نِش کیٛاہ چھُ؟ یہِ ژےٚ نِش چھُ، تیٚلے چھُ ژےٚ باو۔ کیٛازِ باو چھُ مالسٕے۔ باو چھُ مالسٕے، نتہٕ جسم کُنُے، نتہٕ أچھ تِمن تہِ اسہِ تہِ، نتہٕ زبان تِمن تہِ اسہِ تہِ۔ تَلہٕ حظ کتھ کٔرِو سیوٚد پٲٹھۍ۔ نتہٕ زبان تِمن تہِ اسہِ تہِ۔ پوٚز وَن واللہ چھُے، نتہٕ وجوٗد تِمن تہِ اسہِ تہِ۔ مگر تہِ چھُنہٕ تِمن نِش کینٛہہ، یہِ میٲنِس حٲج صٲبس نِش چھُ۔ تہِ چھُنہٕ تِمن نِش کینٛہہ، یہِ میٲنِس جوانس نِش چھُ۔ تہِ چھُنہٕ تِمن نِش کینٛہہ، یہِ میانہِ ماجہِ نِش چھُ۔ کیازِ یہِ أمِس نِش چھُ، اوے میلیوس، اَمے سۭتۍ میلیوس عزت تہِ، اَمے سۭتۍ میلیوس وقار تہِ، اَمے سۭتۍ میلیوس تھزر تہِ، اَمے سۭتۍ میلیوس عزت تہِ، اَمے سۭتۍ میلیوس احترام۔ لیکن ییٚلہِ وۄنۍ سُے ژوٚل، ییٚلہِ وۄنۍ سُے درٛاو، پوٚز وَن واللہ چھُ، سُہ چھُ رس۔ کٲشِر پٲٹھۍ وَنہٕ بہٕ، سُہ چھُ رس۔ ییٚلہِ رسٕے ژوٚل نیٖرِتھ، ییٚلہِ رسٕے ژوٚل نیٖرِتھ، لیٚدریار چھُ پانے پھیران۔ ییٚلہِ رسٕے ژوٚل نیٖرِتھ، لیٚدریار چھُ پانے پھیران۔ زینہٕ وٲلۍ لڑاین زین۔ ییٚلہِ لنجہِ نِشی جُدا گوٚو، داغ چھُ پانے لگان۔ ییٚلہِ لنجہِ نِشی جُدا گوٚو، داغ چھُ پانے لگان۔ مگر پروردگار عالمین فرماوان، دپان، بوز وۄنۍ ہیٚچھنایی کیٛاہ؟ یأمر بالفحشاء، یأمر بالفحشاء۔ بس اکوے چیٖز ہیٚچھنایی، یہِ چھُے دپان سورُے گوٚوُے ژےٚ، مگر ژےٚ ہسا چھُے اکھ چیٖزا اتٮ۪ن، اکھ چیٖزا چھُے اتٮ۪ن، یہِ چھُے حیا، یہِ چھُے حیا، یہِ چھُے حیا۔ ژٕ بن بے حیا۔ حیا چھُے مگر ژٕ بن بے حیا، کیازِ ژٕ چھُکھ کٲنٛسہِ کھوژان۔ ییٚلہِ یہِ حیی ژےٚ نٮ۪بر نیری، ژٕ گژھکھ نہٕ پتہٕ کھوژوُنُے بنُن۔ نہ کھوژن وولُے مہٕ بن پتہٕ۔ اکھ ییٚلہِ وۄنۍ حیی نٮ۪بر نیری، مےٚ کُن چھُوا؟ ییٚلہِ وۄنۍ حیی ژےٚ نٮ۪بر نیری تہٕ بنیوکھ بے حیا۔ ییٚلہِ وۄنۍ حیی نٮ۪بر نیری تہٕ بنیوکھ بے حیا، پتہٕ کۭتیاہ تہِ پکہِ تنے بُزرگ ژےٚ برٛیٖٹھ کِنۍ، لیکن ٹس سے مس نہیں ہوگا۔ گرین گژھی نہٕ پتہٕ گژھنی، بلکہِ حٲج صٲبس آسن پتہٕ بِچارس پانے پٮ۪وان چشمہٕ بۄن کُن۔ دپان، نہ، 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 أمِس نَے وۄنۍ حیی، کیازِ أمِس چھُ کٔمۍ تامتھ یہِ حیی نیومُت؟ أمِس چھُ کٔمۍ تامتھ یہِ حیی نیومُت؟ دپ ژھُٹِس منٛز مان تہٕ یہِ چھُ وۄنۍ سیل گڑِ، سیلہِ ورٲیی گٔڑۍ۔ سیٚلہِ ورٲیی گٔڑۍ مگر چھِ شوس، مگر چھِ شوس۔ توٚتام پکہِ نہٕ موہُے یوٚتامَتھ نہٕ سیٚل لاگوس۔ توٚتام پکہِ نہٕ موہُے یوٚتامَتھ نہٕ سیٚل لاگوس۔ بوز وَنہٕ واللہ چھُ، یُس وۄنۍ حیا ورٲیی روٗد، یُس وۄنۍ حیا ورٲیی روٗد، الحیا والایمان قرنا جمیعا۔ رحمتُک نبی فرماوان، یِم چھِو زٕے چیٖز، مگر رٲچھ کٔرۍزیوکھ میانیو غلامو۔ رٲچھ کٔرۍزیوکھ وقتہٕ کیو جوانو، رٲچھ ہا کٔرۍزیوکھ وقتہٕ کیو بُزرگو۔ اگر رۄپیہِ 1000 درٛایہِ کوئی غم نہیں، اگر رۄپیہِ 1000 درٛایہِ کوئی فکر نہیں، اگر 10,000 ہُنٛد موبایل درٛایہِ تہٕ کوئی غم نہیں، مگر ژٕ پیوٚوُے بوٚڑ تاوَن اگر حیا راے۔ زٲنۍ زِ اگر حیا روو، ایمان روو۔ یُتھ نہٕ رۄپیہِ 1000 ژھانٛڈکھ بیٹری زالان زالان، 1000 پیوم، دوٚیِم 1000 بنہِ بیٚیہِ، مگر یہِ حیا کمہِ مارکیٹ منٛز بنہِ؟ یہِ حیا کمہِ بازرٕ منٛز بنہِ؟ یہِ حیا کمہِ دُکان پٮ۪ٹھ بنہِ؟ الحیا والایمان قرنا جمیعا۔ رحمتُک نبی فرماوان، یِمن چھے دۄشوٕنی أکسٕے جایہِ جاے، ییٚتھٮ۪ن ایمان تٔتھی حیا۔ ییٚتھی ایمان تٔتھی حیا، مگر دۄیو منٛز أکِس اگر جنازٕ درٛاوُے، دۄیو منٛز أکِس اگر جنازٕ درٛاوُے، ہے، ییٚلہِ حیا نیران، ایمان دپان، مےٚ کیٛاہ وۄنۍ کٲم؟ ییٚلہِ حیا نیران، ایمان دپان، مےٚ کیٛاہ وۄنۍ کٲم؟ حیا درٛاو برونٛٹھ برونٛٹھ تہٕ ایمان چھُس نیران پتہٕ پتہٕ۔ ایمان چھُس نیران پتہٕ پتہٕ۔ اگر دپان چھُس، وۄنۍ بنیوکھ ژٕ مےٚ، ہے، بال ہسا بال، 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 بال۔ مگر نیٚبٕرۍ چھُس ڈیزاین، بال ہسا نیٚبٕرۍ چھُس پوش تہِ بنٲیِتھ، بال ہسا نیٚبٕرۍ چھُس وایٹ رنگ تہِ کٔرِتھ، بال ہسا نیٚبٕرۍ چھُس باخدا کلر رنگ تہِ کٔرِتھ۔ مگر أمۍ سٕے بالہِ زن ونہٕ ہاو، ژےٚ کیٛازِ چھِ سٲری لتہٕ دِوان؟ أمۍ سٕے بالہِ وَن، ژےٚ کیٛازِ چھُے اکھ لۄکُٹ شُر تہِ لتہٕ دِوان، گِنٛدان کیٛازِ چھُے؟ مگر بال وۄنۍ یی اورٕ، بہٕ چھَس ژھٔڑٕے۔ تیٚلہِ سا میٲنۍ کرٛیٚہن ماز وٕچھان یُکُن۔ ہوا چھُس مگر چھُ ژھٔڑٕے۔ نیٚبرِمِس رنٛگس کُن گٔے زِ نہٕ کینٛہہ، لیکن رنٛگ گژھِ آسُن أنٛدرٕ۔ بٔرِتھ گژھِ آسُن أنٛدرٕ۔ لیکن بال چھِ نیٚبرۍ رنٛگدار تہٕ أنٛدٕرۍ چھِ ژھٔڑٕے۔ أنٛدٕرۍ چھِ ژھٔڑٕے۔ مےٚ کُن چھُوا؟ أنٛدٕرۍ چھِ ژھٔڑٕے۔ اللہ اکبر۔ لیکن میانیو بزرگو، میانیو ٹاٹھیو جوانو، پوٚز ؤنۍزیو، واللہ چھُے نیٚبٕرۍ نہٕ، نیٚبٕرۍ نہٕ۔ ژٕ وٕچھ، أنٛدٕرۍ چھا بٔرِتھ؟ بالہِ وٕچھ پتہٕ دوٗر، بچہٕ تہِ چھُ گِنٛدان۔ اسا یہِ تہِ وٕچھ کوٗتاہ تھوٚز کھسان یہِ بال۔ کاش اتھ بالہِ تہِ أنٛدٕرۍ کینٛہہ بٔرِتھ آسہِ۔ اسا یِمن فِکرِ توٚر تِم تہِ ؤنِو۔ کاش اتھ بالہِ تہِ وزن آسہِ۔ پوٚز وَن، اتھ ٹاس نیرِ، یہِ تھوٚد وۄتھِ۔ سا بڑِ بڑِ وَن، اتھ کانٛہہ گِنٛدن وولا بنہِ۔ دَپہِ یُس پتہٕ اتھ لتھ ترٛایہِ ہے، تٔمۍ سٕنٛز لتھ تہِ پیٚیہِ ہے پتھر۔ لیکن صحابہ کبار ٲسۍ أنٛدرٕ بٔرِتھ، اولیاء کرام ٲسۍ أنٛدرٕ بٔرِتھ۔ اسہِ تھوٚو محدوٗد نٮ۪بر تام، پۄشاک چھےٚ صاف۔ اسہِ تھوٚو محدوٗد نٮ۪بر تام، بوٗٹھ چھےٚ صاف۔ تۄہہِ ما گوٚوٕ ہتک؟ اسہِ تھوٚو محدوٗد یُتُے، ظٲہِر چھا صاف، مَس چھا صاف، روے چھا صاف، موے چھا صاف۔ مگر دپان سُہ ہسا نیوٗ ہُمۍ سورُے نٮ۪بر کٔڑِتھ، یہِ کینٛژھا ژےٚ أنٛدرٕ اوسُے۔ یہِ کینٛژھا اندرٕ اوسُے، تہِ نیوٗوٕے سورُے أمۍ گٔنڈِتھ۔ وۄنۍ وٕچھ گِنٛدن کۭتیاہ، وۄنۍ وٕچھ ٹھِلن کۭتیاہ گِنٛدن، وۄنۍ وٕچھ لتہٕ مُج کۭتیاہ گژھن۔ تَل سا پانے وۄنۍ یہِ نے ہتکس لایق چھُے۔ پوٚز وَن میانہِ کنچی باللہ، وۄنۍ کوتاہ لۄژر گوٚوُے، لیکن گۄبٮ۪ر اوسُے نبی سٕنٛدِ محبت سۭتۍ۔ وزن اوسُے نبی سٕنٛدِ محبت سۭتۍ، عشقِ نبی سۭتۍ، لولِ نبی سۭتۍ، محبتِ نبی سۭتۍ۔ ییٚلہِ وۄنۍ سُے نٮ۪بر درٛاوٕے، فإنه يأمر بالفحشاء والمنكر۔ ہے، وۄنۍ چھُے نہٕ ژےٚ، ژےٚ چھُے وۄنۍ زیرِ ہٕنٛز ضروٗرت، کیٛازِ تہِ درٛاوٕے سورُے نٮ۪بر۔ تہِ درٛاوٕے سورُے نٮ۪بر، مگر تِژھ کِکا دِمے، تِژھ کِکا دِمے۔ والمنكر، والمنكر۔ یُتھُے بے حیا بناوتھ تہٕ شرٲبۍ تہِ بناوتھ۔ یُتھُے بے حیا بناوتھ، زٲرۍ تہِ بناوتھ۔ یُتھُے بے حیا بناوتھ، وڑنٕنۍ تہِ بناوتھ۔ یُتھُے بے حیا بناوتھ، یُتھُے بے حیا بناوتھ، شرٲبۍ تہِ بناوتھ۔ یُتھُے بے حیا بناوتھ، بد کردار تہِ بناوتھ۔ یُتھُے بے حیا بناوتھ، گۄناہگار تہِ بناوتھ۔ یُتھُے بے حیا بناوتھ، صُبحن ژیٖرۍ وۄتھن وول تہِ بناوتھ۔ یُتھُے بے حیا بناوتھ، سوٗد کھٮ۪ن وول تہِ بناوتھ۔ یُتھُے بے حیا بناوتھ، یُتھُے بے حیا بناوتھ، بڑٮ۪ن تہٕ لۄکٹٮ۪ن ہُنٛد گۄناہ کرن وول بناوتھ۔ کیازِ ژےٚ کِک مارٕنۍ چھنہٕ وۄنۍ سکھ کینٛہہ۔ ژےٚ اندر چھُے نہٕ یہِ وزن اوسُے۔ وۄنۍ چھُے نہٕ سُہ وزنٕے۔ سُہ وزن اوس کوہِ ماران کِس سلطانس۔ سُہ وزنا اوس میٲنِس ژرارِ شریف کِس علمدارس۔ تِمو دوٚپ، پکوٕے تہٕ ولہٕ ننہٕ وورٕے پکو، ولہٕ پکوٕے تہٕ پوس لٲگتھٕے پکو، ولہٕ پکوٕے، کیازِ اتھ پٲسِس چھُنہٕ تیوٗت وزن کینٛہہ، یوٗت عشقِ نبیَس وزن چھُ۔ تیوٗت چھُنہٕ اتھ وزن کینٛہہ، یوٗت محبتِ نبیَس۔ ژےٚ لتھ ترٛاوٕنۍ گٔے وۄنۍ سہل، ژےٚ لتھ ترٛاوٕنۍ وۄنۍ گٔے سہل، کیازِ ڈیزاین چھُے نٮ۪برٕے یوت۔ ٹاے تہِ چھے گٔنڈِتھ، مگر یہِ چھُے ڈیزاین، أنٛدرٕ چھُ کھوکھلہٕ۔ نیٚبٕرۍ چھُے قمیٖض پینٹا تہِ، مگر شوٗبان چھُکھ نیٚبرٕے، أنٛدرٕ چھُکھ نہٕ شوٗبان۔ أنٛدرٕ چھُکھ نہٕ شوٗبان۔ أنٛدرٕ چھُکھ نہٕ شوٗبان۔ ڈیزاین ژھوڑ نہٕ بشر ہاپین، کیازِ سُہ اوس پکان ننہٕ وورٕے۔ سُہ اوس پکان ننہٕ وورٕے، مگر باو تہِ وٕچھ کیُتھ چھُس۔ باو تہِ وٕچھ کیُتھ چھُس۔ سجان چھُے بوٗٹھ، مگر أنٛدرٕ چھُے نہٕ سجان کینٛہہ۔ معاف کٔرۍزٮ۪م، ییٚتہِ نہٕ ہتک گژھِ۔ أنٛدرٕ چھُے سُہ سورُے نٮ۪بر درٛامُت، میانہِ 10 وُہٕرۍ جوان۔ جوٲنی منٛزٕے درٛاوٕے نٮ۪بر سورُے، مگر نیٚبٕرۍ چھُے ڈیزاین رُت، نیٚبٕرۍ چھے چال رٕژ، نیٚبٕرۍ چھے ڈال رٕژ، نیٚبٕرۍ چھُے انہار رلان، نیٚبٕرۍ چھُے کیٛاہ کیٛاہ رلان، مگر أنٛدرٕ چھُے سورُے درٛامُت نٮ۪بر۔ کاش ژےٚ أنٛدرِم سی آسہِ ہتھ رٲچھ کٔرمٕژ، کیٛازِ خریٖدار چھُے أتھۍ ذاتِ۔ وآخر دعوانا أن الحمد لله رب العالمين۔ کھڑا گژھو سٲری۔ خٲر، بیٚیہِ اگر کُنہِ ساتہٕ مِس کال آے، مےٚ کُن چھُوا؟ اکھ اِشارٕ، اَتہِ کَریٛاو فِردوس صٲبَن یہِ اعلان، مگر مےٚ چھُ باسان کہِ خبر اعلان گوٚو نہٕ ظٲہِر سیوٚد کینٛہہ، یہِ آیہِ بیٚیہِ واپسٕے کِتاب۔ مےٚ کُن چھُوا؟ لہذا کٔرِتھ کَرِ ناچیز بیٚیہِ تُہنٛدِس خدمتس منٛز اعلان۔ اگر